پروجیکٹ کروش یا سُہ ساتہٕ پروجیکٹ کلاس سُہ کہِ سُہ سبجیکٹ چھُ میتھ ٹایپِک چھُ آز ایریا پَرُن ایٚکسرسایز 10.3 کوسچن نمبر 1 فاینڈ دَ ایریا آف دَ ریکٹینگل ٹوٗ سایڈٕس آف 3 سینٹی میٖٹر اینٛڈ 4 سینٹی میٖٹر لینٛگتھ چھِ 3 سینٹی میٖٹر برٛیڈتھ چھِ 4 سینٹی میٖٹر ایریا آف ریکٹینگل چھِ لینٛگتھ اِنٹہٕ برٛیڈتھ سُہ گوٚو 3 سم اِنٹہٕ 4 سم سُہ گوٚو 12 سینٹی میٖٹر سُہ کیٛاہ یِتھٕے پٲٹھۍ چھِ بی پارٹ 12 میٖٹر اینٛڈ 21 میٖٹر ایریا نیرِ 12 میٖٹر اِنٹہٕ 21 میٖٹر سُہ گوٚو 252 میٖٹر سُہ کیٛاہ سی پارٹ 2 کِلوٗمیٖٹر اینٛڈ 3 کِلوٗمیٖٹر ایریا نیرِ 2 کِلوٗمیٖٹر اینٛڈ 3 کِلوٗمیٖٹر گوٚو 6 کِلوٗمیٖٹر سُہ کیٛاہ ڈی پارٹ 2 میٖٹر اینٛڈ 70 سینٹی میٖٹر 2 میٖٹر گوٚو 2 اِنٹہٕ 100 سینٹی میٖٹر سُہ گوٚو 200 سینٹی میٖٹر بَناوو أسۍ یہِ سینٹی میٖٹر گۄڈٕ 2 میٖٹر پَتہٕ کَڑو أسۍ ایریا گوٚو 200 سینٹی میٖٹر اِنٹہٕ 70 سینٹی میٖٹر سُہ گوٚو 1400 سینٹی میٖٹر سُہ کیٛاہ درٛاو اَمیُک ایریا نوٚم پارٹ کٔرِو تُہۍ نوٹ لیکھِو کاپٮ۪ن پٮ۪ٹھ تہٕ دِیِو ٹرٛاے باقٕے شُکریہ